اساتذہ حضرت محمد مصطفیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم سٲنۍ آقا تہٕ مولا چھِ اور یِہنٛزِ غلٲمی پٮ۪ٹھ أسۍ فخر تہٕ ناز چھِ ہر وقت، ہر ساتہٕ۔ تہٕ معزز سامعین، اَمہِ پتہٕ کٔر مےٚ تُہنٛدِس خدمتس اندر سورہ نحل کہِ حوالہٕ اکھ آیہِ مبارکہ تلاوت، یتھ منٛز اللہ تبارک و تعالیٰ چھُ اکہِ تمہِ نعمتٕچ ذکر کران، یتھ نعمتس ناو چھُ امن۔ ہر کانٛہہ انسان دُنیاہس اندر، بڑِ کھۄتہٕ بوٚڑ انسان، اور اگر أسۍ مُلک لیولہِ پٮ۪ٹھ وٕچھو، ہر کانٛہہ انسان اگر گرٕ پٮ۪ٹھ سٹارٹ کرو، گرِ پٮ۪ٹھ ہر کانٛہہ انسان چھُ یژھان کہِ اکھ گرٕ وول چھُ یژھان میٲنِس گرس منٛز گژھِ امن آسُن، اکھ گامُک زیُٹھ چھُ یژھان میٲنِس گامس منٛز گژھِ امن آسُن، اکھ مُلکُک زیُٹھ چھُ یژھان سٲنِس مُلکس منٛز گژھِ امن آسُن۔ اور ییٚلہِ أسۍ انٹرنیشنل لیولہِ ہٕنٛز کتھ کرو، انٹرنیشنل لیولہِ پٮ۪ٹھ چھِ تمام لُکھ یژھان کہِ پوٗرٕ عالمس منٛز گژھِ امن یُن۔ ہر کانٛہہ چھُ متلاشی، چاہے کانٛہہ بڑِ کھۄتہٕ بوٚڑ بزنس مین ٲسۍتن یا بڑِ کھۄتہٕ بوٚڑ امیر شخص ٲسۍتن، ہر کانٛہہ چھُ پیاران کہِ ہر کانٛہہ چھُ یژھان یی کہِ میٲنِس گامس، میٲنِس گرس، میٲنِس مُلکس، پوٗرٕ دُنیاہس منٛز گوٚژھ امن یُن۔ کیازِ ییٚلہِ امن یِوان چھُ، یہِ امن چھُنہٕ آسان أکِس غریٖبس خٲطرٕ یوت کینٛہہ، أکِس امیٖرس، یہِ چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ آسان، بلکہِ یہِ امن چھُ آسان، ییٚلہِ انسانن منٛز امن آسان چھُ، یہِ امن چھُ جانورن منٛز تہِ امن یِوان۔ ییٚلہِ انسان پانہٕ ؤنۍ امن سان چھُ روزان، یہِ سہوٗلت چھُ محسوٗس کران جانور تہِ، جانور تہِ چھُ خۄش سپدان ییٚلہِ انسان امنس منٛز چھُ۔ کیازِ؟ دپان ییٚلہِ کُنہِ ساتہٕ کُنہِ گرس منٛز چھُ آسان، چھُنہٕ امن آسان کینٛہہ۔ کُنہِ گرس منٛز چھُنہٕ امن آسان کینٛہہ، امن چھُ آسان گوٚمُت کُنہِ گرس، اللہ تعالیٰ دِیِن تِمن نِش نجات۔ ییٚلہِ تِم شور شرابہ چھِ کران، امن چھُنہٕ آسان کینٛہہ، لڑایہِ چھِ کران، دپان یِم أنٛدۍ پٔکۍ جانور چھِ آسان، تِم تہِ چھِ تنگ یِوان یِہنٛدِ شورٕ سۭتۍ۔ تِم تہِ چھِ تنگ یِوان یِہنٛدِ بکواس سۭتۍ۔ تِم تہِ چھِ پتہٕ یِہنٛدِ خٲطرٕ بددعا کران۔ کیازِ تِم چھِ آسان پننہِ اندازٕ وظایف پران، ہر کانٛہہ چھُنہ وظیفہٕ پران، ہر کانٛہہ چھُ یادِ خۄدا کران۔ دپان جانورن ہٕنٛدِس یادِ خۄدا کرنس منٛز چھُ یُس یہِ انسانن ہٕنٛز بد امنی چھِ، یہِ چھُ تتھ منٛز خلل تراوان۔ پتہٕ چھِ تِم کران بددعا، رۄبا، یِم کرُکھ برباد، یہِ گرٕ کرُن برباد۔ کیازِ یِم چھِنہٕ اَسہِ امن سان عبادت دِوان کرنہٕ۔ گوٚو اَمہِ تَتہِ چھُ فِکرِ تران، ییٚلہِ اِنسانَن منٛز چھُ اَمن آسان، یہِ اَمن چھُ محسوٗس کران کم؟ جانور تہِ۔ جانور تہِ چھُ خۄش گژھان، ییٚلہِ اِنسانَن منٛز اَمن چھُ آسان۔ اور اللہ تعالیٰ دِیِن نجات، ییٚمہِ ساتہٕ یہِ اَمن چھُ راوان، ییٚمہِ ساتہٕ کُنہِ گامَس منٛز اَمن چھُ راوان، ییٚمہِ ساتہٕ کُنہِ گَرَس منٛز اَمن چھُ راوان، ییٚمہِ ساتہٕ مُلکَس منٛز اَمن چھُ راوان، ییٚمہِ ساتہٕ پوٗرٕ دُنیاہَس منٛز اَمن چھُ راوان، تَمہِ ساتہٕ چھُنہٕ پَتہٕ کٕہٕنۍ تہِ اَمہِ بد اَمنی نِش محفوٗظ روزان۔ ہر کٲنٛسہِ چھُ پٮ۪وان مُشکِلات تُلُن۔ لہذا میانیو عزیزو، اَمہِ اَمنہٕ کہِ حوالہٕ کرو أسۍ آز کینٛہہ گُزٲرِشات۔ قرآن کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ کم کم چیٖز گژھن اَسہِ منٛز آسٕنۍ؟ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پَنُن گَرٕ بچٲیِتھ؟ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پنٛنِس گَرَس منٛز اَمُن أنِتھ؟ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پنٛنِس گامَس منٛز اَمُن أنِتھ؟ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پنٛنِس مُلکَس منٛز اَمُن أنِتھ؟ أسۍ کِتھ پٲٹھۍ گژھو کامیاب تہٕ کامران؟ اَمے حوالہٕ چھُ اللہ تعالیٰ کران بیان سورہ نحلس اندر آیت نمبر 112، فرماوان، "وضرب الله مثلا قرية كانت آمنة مطمئنة۔" فرمان اوس اکھ قوم اکھ، اکہِ قومُک چھُ اللہ تعالیٰ ذکر کران۔ اوس اکھ قوم اکھ، یتھ قومس منٛز اللہ تعالیٰ ہن، یتھ قومس خدایَن نعمت اکھ دِژمٕژ ٲس، تِمن اوس امن دیُتمُت خدایَن۔ تِمن اوس امن دیُتمُت خدایَن۔ مگر پتہٕ چھُ اللہ تعالیٰ کران بیان، فرمان، مگر وقت اکھ ووت، تتھ قومس منٛز روٗد نہٕ سُہ امن باقٕے۔ وجہ کیٛاہ گوٚو؟ وضرب الله مثلا قرية كانت آمنة مطمئنة يأتيها رزقها رغدا من كل مكان فكفرت بأنعم الله۔ فرماوان اوس اکھ قوم اکھ، یِمن امنٕچ دولت خدایَن دِژمٕژ ٲس۔ ہر کانٛہہ گرٕ اوس خۄش تہٕ خۄشحال، ہر کانٛہہ زُو زٲژ ٲس خۄش تہٕ خۄشحال۔ کیازِ؟ اتھ قومس منٛز اوس خۄداین نعمت اکھ دِژمٕژ، یِمن اوس امن خۄداین دیُتمُت۔ مگر وقت اکھ ووت، یہِ قوم گوٚو بدامن، یِمن روو امن، یِمن روو اتفاق، یِمن روو اتحاد۔ فرمان وجہ کیٛاہ اوس؟ فرمان تِمن اوس مےٚ سٮ۪ٹھاہ مال دولت تہِ دیُتمُت، تِمن اوس مےٚ رزقٕکۍ تمام اقسام دِتمٕتۍ، ہر کُنہِ قٕسمُک رزق اوس مےٚ تِمن دیُتمُت، مگر ییٚلہِ امن تِمن روو، امن راونُک وجہ کیٛاہ گوٚو؟ فرماوان امن روونُک وجہ گوٚو یہِ کہِ تِمو ترٲو خۄدایہِ سٕنٛز شُکر کرُن۔ ییٚلہِ تِمو ییٖژاہ نعمتہٕ، ساروی کھۄتہٕ بٔڑ نعمت امن اوس تِمن منٛز۔ ساروی کھۄتہٕ بٔڑ نعمت امن اوس تِمن منٛز۔ اور باقٕے یِم باقٕے سہوٗلت چھِ، تِم آسہٕ تِمن سارے میسر۔ تیوٗت کٔرِتھ توٚگ نہٕ تِمن خۄدا یاد کرُن، تیوٗت کٔرِتھ توٚگ نہٕ تِمن شُکر کرُن، تیوٗت کٔرِتھ توٚگ نہٕ تِمن سُہ رۄبِ کائنات یاد کرُن کینٛہہ، تٔمۍ سُنٛد حمد ثنا دپُن کینٛہہ۔ فرماوان رب العالمین، ان قریب آو وقت اکھ، تِم گٔے بدامن۔ گوٚو ییٚمہِ نعمتٕچ اتٮ۪ن رۄبن گۄڈٕنیتھ ذِکر کٔر، سُہ گوٚو امنٕچ نعمت۔ آمِنَةً مُطْمَئِنَّةً، تِم ٲسۍ مطمئن، تِہنٛدۍ دِل ٲسۍ